أمِس بنی آدمس چھُنہ وۄنۍ سونٛچُن۔ ییٚلہِ سون جدِ امجد أکِس منہس پٮ۪ٹھ آو جنتہٕ منٛز نٮ۪بر کڑنہٕ، اکٲے ریسٹرکشن ٲس أمِس، ہے، یہِ نہ کھیٚزِ نہٕ ژٕ کینٛہہ۔ تہٕ وۄنۍ ییٚلہِ یہِ دُنیاہس منٛز آو ترٛاونہٕ، أمِس آو وننہٕ کہِ اگر ژٕ نیک عمل کٔرٕتھ، اگر ژٕ اوبیڈینٹ، فرما بردار روٗدُکھ رب العالمین سُنٛد، ژٕ گژھکھ بیٚیہِ جنتس منٛز واپس۔ مگر سوال چھُ، یُس زن سٹارٹنگ پوائنٹ چھُ سونٛچنہٕ خٲطرٕ، نقطۃ الانطلاق چھُ أکِس انسانس خٲطرٕ، کہِ أکِس نافرمٲنی پٮ۪ٹھ آو یہِ انسان جنتہٕ منٛز واپس کرنہٕ، سۄ نافرمٲنی کۄس ٲس؟ ژےٚ پوٚرُتھ نہٕ نٮ۪مازٕے، ژےٚ تھٲیِتھ نہٕ روزے، ژےٚ دِژٕتھ نہٕ زکاتٕے، نہ، یہِ کھیٚزِ نہٕ کینٛہہ۔ تہٕ ییٚلہِ یہِ اتھ بُنیادس پٮ۪ٹھ جنتہٕ منٛز نٮ۪بر آو کڑنہٕ، سونٛچِنۍ لایق چھِ کتھ کہِ ییٚلہِ ژےٚ ریسٹرکشنز آیہِ تھاونہٕ دُنیاہس اندر کہِ ژےٚ چھی نہٕ یہِ چیٖز تہٕ یہِ چیٖز کھیوٚن کینٛہہ، واپس کیٛازِ چھِ آسان تیو؟ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا خير الدنيا وخير يوم الآخرة. ربنا اصرف عنا شر الدنيا وشر يوم الآخرة. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة، ربنا إنك أنت الوهاب. ربنا آتنا خير الدنيا وخير يوم الآخرة. ربنا اصرف عنا شر الدنيا وشر يوم الآخرة. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وبعد، قال الله تعالى بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. وأحل الله البيع وحرم الربا. وقال تعالى: يا أيها الذين آمنوا لا تأكلوا أموالكم بينكم بالباطل إلا أن تكون تجارة عن تراض منكم ولا تقتلوا أنفسكم إن الله كان بكم رحيما. اللهم صل على محمد وبارك وسلم عليه وبعد. تمام تعریف، حمد و ثنا، شکر و سپاس پننِس رب العالمینس کُن، یُس سارے کائناتُک خالق و مالک چھُ، وحدہ لا شریک چھُ، حکیم چھُ، مدبر چھُ، زانان چھُ یتھ دُنیاہس، یتھ کائناتس کِتھ پٲٹھۍ چھِ تدبیر کرنٕچ ضرورت، کِتھ پٲٹھۍ چھُ یہِ چلاوُن۔ رب العالمینن کٔر بے شمار مخلوقات پٲدٕ، اور یِمن مخلوقاتن اندر اکھ اہم مخلوق انسان۔ تہٕ ییٚلہِ یہِ انسان پٲدٕ کوٚرُن، یہِ ترٛووُن جنتس اندر۔ اور جنت چھِ انسان سٕنٛز من پسند زندگی۔ یہِ انسانس خۄش گژھِ، تہِ کرِ۔ گوٚو، انسانس اوس یہِ زندگی گُزاران أمِس اتھ جنتس اندر، کھیوٚن چیوٚن، یہِ اوس بالکل فری۔ امہِ خٲطرٕ اوس نہٕ أمِس جکھُن کینٛہہ، امہِ خٲطرٕ اوس نہٕ أمِس کماوُن کینٛہہ۔ مگر رب العالمینن ٲسۍ کینٛہہ فطری تقاضہٕ پٲدٕ کٔرمٕتۍ أمِس انسانس منٛز، فطری جبلات پٲدٕ کٔرمٕتۍ۔ اور تِمن فطری جبلاتن ہُنٛد تقاضہٕ اوس واریاہ کینٛہہ، تِم چیٖز چھِ أکِس انسانس سمجھٕنۍ۔ تہٕ تِم جبلات، تِم فطری تقاضہٕ چھِ أکِس انسانس کنٹرول کرٕنۍ۔ یِہوٚے چھُ مِشن أکِس انسانس دُنیاہس اندر۔ انسانس چھُ صفت اکھ نِندٕر۔ اگر نہٕ أمِس نِندٕر یی، أمِس پیٚیہِ ڈاکٹرس گژھُن۔ مگر اگر یہِ زیادٕ شۄنٛگ، یہِ تہِ چھُ مُضِر، کم شۄنٛگ، یہِ تہِ چھُ مُضِر، گوٚو یہِ چھُ کنٹرول کرٕنۍ۔ انسانس چھِ بۄچھِ لگان، اگر أمِس زیادٕ بۄچھِ لٔج، زیادٕ کھیوٚن، یہِ تہِ چھُس مُضِر۔ اگر نہٕ لٔج، تیٚلہِ چھُ ڈاکٹرس گژھُن، تیٚلہِ تہِ علاج کرُن، یہِ چھُ کنٹرولس منٛز تھاوُن یہِ کھیوٚن چیوٚن۔ یِم چھِ انسان سٕنٛدۍ فطری تقاضہٕ، یِم چھِ اللہ تعالیٰ ہن أکِس انسانس پٲدٕ کٔرمٕتۍ، یِمن ہُنٛد چھُ کانٛہہ تقاضہٕ۔ تہٕ یِم چھِ صحیح ڈنجہِ پٮ۪ٹھ تھاوٕنۍ۔ انسانس چھُ تجسس، یہِ چھُ أمِس، یتھ أسۍ ونو، باے ڈِفالٹ۔ انسانس ییٚلہِ کُنہِ چیٖز نِش منع کرو، یہِ چھُ اتھ پتہٕ لگان۔ اگر نارملی أسۍ تھاوو، یہِ چھُنہٕ أسۍ پرٛژھٲنی۔ اگر أسۍ ییٚتٮ۪تھ بۄکُس اکھ تھاوو، أسۍ ونو، ہے، یتھ چھُیزیو نہٕ کٕہٕنۍ، یہِ کھُلٲیزیو نہٕ کٕہٕنۍ نہٕ۔ واریاہ افراد لگن أتھۍ پتہٕ۔ یِمو کیازِ ووٚن، ہے، یہِ کھُلٲیزیو نہٕ کِہیٖنۍ نہٕ؟ اگر یہِ امہِ ورٲے تُل تھوو أتی، کٕہٕنۍ چھُنہٕ نہٕ اتھ، کٕہٕنۍ آے درٛاے پانس۔ مگر ییٚلہِ أسۍ ونو، اتھ مہ چھُیِو کِہیٖنۍ نہٕ، یا یہِ مہ کھُلٲیِو کِہیٖنۍ نہٕ، أمِس چھُ تجسس پٲدٕ گژھان۔ أمۍ کیازِ ووٚن؟ سُہ ٲسۍتن خٲلی تہِ پوٚتُس۔ انسانس ییٚلہِ منع چھُ یِوان کُنہِ چیٖز نِش کرنہٕ، یہِ چھُ اتھ پتہٕ لگان، اگرچہِ سُہ تٔمِس مُضِر تہِ چھُ آسان۔ تہٕ خٲر، مےٚ چھُ عرض کرُن کہِ أمِس بنی آدمس ییٚلہِ وننہٕ آو جنتس منٛز، ژٕ کھےٚ چےٚ، مگر یتھ کُلِس نزدیٖک گٔژھۍ زِ نہٕ، گوٚو أمِس آیہِ ریسٹرکشن تھاونہٕ کہِ ژےٚ نہ ہسا چھُے نہٕ یتھ کُلِس نزدیٖک گژھُن کینٛہہ۔ أتی گوٚو امتحان شروع۔ أمِس گوٚو تجسس پٲدٕ۔ أمِس ترٛٲے شیطانن ترٛٲے أمِس وسوس، أمِس تہٕ حوا، أہنٛزِ مِسِز، خانٛدارنہِ، علیہم السلام۔ اتے پٮ۪ٹھ گوٚو امتحان شروع۔ تہٕ طویل واقعات چھِ یِم آسان تۄہہِ واریاہ لٹہِ بوٗزمٕتۍ پٔرمٕتۍ، یہِ آو جنتہٕ منٛز نٮ۪بر کڑنہٕ۔ مگر کتھ بُنیادس پٮ۪ٹھ؟ کہِ أمِس آو اکھ چیٖز اکھ منع کرنہٕ، یہِ چھُ جنت، یُس زن انسانس چھِ من پسند زندگی سورُے فری۔ بس یتھ أکِس کُلِس نزدیٖک گٔژھۍ زِ نہٕ ژٕ کینٛہہ، یعنی امیُک مٮ۪وٕ کھیٚزِ نہٕ ژٕ کینٛہہ۔ مگر یہِ چھُ بنی آدم، یِم زن بہٕ اوٚتام عرض اوسُس کران کہِ أمِس چھِ فطری تقاضہٕ کینٛہہ، یہ صبر نہیں کر سکا۔ فاینلی أمۍ کھیوٚو تہٕ یہِ آو اتھ بُنیادس پٮ۪ٹھ نٮ۪بر کڑنہٕ جنتہٕ منٛز۔ تہٕ اصلی کٲم گٔے وۄنۍ اتہِ پٮ۪ٹھ شروع۔ یہِ کیازِ چھُس بہٕ یہِ عرض کران؟ اتٮ۪تھ چھُ اکھ لمحہ فکریہ اکھ، سٹارٹنگ پوینٹ اکھ، ییٚتٮ۪تھ انسانس سونٛچُن شروع چھُ کرُن۔ ییٚلہِ انسان جنتس منٛز ترٛاونہٕ آو، منع آو کرنہٕ کہِ یتھ أکِس کُلِس نزدیٖک مہٕ گژھ، أکِس کُلِس نزدیٖک مہٕ گژھ، مگر یہِ گوٚو، أمۍ کھیوٚو۔ امہِ پتن آو یہِ دُنیاہس منٛز سوزنہٕ، تہٕ دُنیاہس منٛز آو أمِس وننہٕ، ژےٚ چھی وۄنۍ کماوُن، وۄنۍ چلہِ نہٕ فری وی کینٛہہ، وۄنۍ چھی ژےٚ جکھُن، وۄنۍ چھی ژےٚ محنت کرٕنۍ، پتہٕ چھی کھیوٚن۔ مگر اتھ منٛز تہِ آیہِ ریسٹرکشنز تھاونہٕ کہِ ژٕ ہٮ۪ککھ نہٕ یہِ کٔرِتھ کینٛہہ، ژٕ ہٮ۪ککھ نہٕ یہِ چیٖز کھٮ۪تھ کینٛہہ۔ أمِس بنی آدمس چھُنہ وۄنۍ سونٛچُن، ییٚلہِ سون جدِ امجد أکِس منہس پٮ۪ٹھ آو جنتہٕ منٛز نٮ۪بر کڑنہٕ، اکٲے ریسٹرکشن ٲس أمِس، ہے، یہِ نہ کھیٚزِ نہٕ ژٕ کینٛہہ۔ تہٕ وۄنۍ ییٚلہِ یہِ دُنیاہس منٛز آو ترٛاونہٕ، أمِس آو وننہٕ کہِ اگر ژٕ نیک عمل کٔرٕتھ، اگر ژٕ اوبیڈینٹ، فرما بردار روٗدُکھ رب العالمین سُنٛد، ژٕ گژھکھ بیٚیہِ جنتس منٛز واپس۔ مگر سوال چھُ، یُس زن سٹارٹنگ پوینٹ چھُ سونٛچنہٕ خٲطرٕ، نقطۃ الانطلاق چھُ أکِس انسانس خٲطرٕ، کہ أکِس نافرمٲنی پٮ۪ٹھ آو یہِ انسان جنتہٕ منٛز واپس کرنہٕ۔ سۄ نافرمٲنی کۄس ٲس؟ ژےٚ پٔرٕتھ نہٕ نٮ۪مازٕے، ژےٚ تھٲیِتھ نہٕ روزے، ژےٚ دِژٕتھ نہٕ زکاتٕے، نہ، یہِ کھیٚزِ نہٕ کینٛہہ۔ تہٕ ییٚلہِ یہِ اتھ بُنیادس پٮ۪ٹھ جنتہٕ منٛز نٮ۪بر آو کڑنہٕ، سونٛچِنۍ لایق چھِ کتھ کہِ ییٚلہِ ژےٚ ریسٹرکشنز آیہِ تھاونہٕ دُنیاہس اندر کہِ ژےٚ چھی نہٕ یہِ چیٖز تہٕ یہِ چیٖز کھیوٚن کینٛہہ، واپس کیازے جا سکتے ہو؟ أتھۍ جنتس منٛز کِتھ پٲٹھۍ کرکھ ژٕ واپس اینٹری؟ تہٕ لہذا یہِ رزقِ حلال، رزقِ حلال، یہِ چھِ أکِس انسانس منٛز دُنیاہس اندر بٔڑ بارٕ اکھ آزمٲیش۔ یُس انسان، بلکہ اکثر انسان چھُ عمومی طور یہِ کران نظر انداز، یہِ چھُنہٕ اتھ توجہ دِوان کینٛہہ۔ بسا اوقات چھِ انسان آسان موحد، اصل پٲٹھۍ توحیدس پٮ۪ٹھ پکان، شرکہٕ نِش دوٗر۔ بسا اوقات چھِ بدعت خرافاتن نِش آسان اصل پٲٹھۍ دوٗر۔ بسا اوقات چھِ أکِس انسانس باسان، ہے، یہِ کیازِ؟ یہِ گٔژھ نہٕ ممانعت آسٕنۍ کینٛہہ، اتھ منٛز کیٛاہ چھُ؟ مےٚ کوٚر اوٚتامَتھ تہِ عرض، اصل چیٖز چھُ أکِس انسانس یتھ دُنیاہس اندر امتحان۔ ییٚلہِ رب العالمینن سورُے جنت بنوو تہٕ دیُتُن آدمس، دوٚپنس، رٹھ سا، یہِ گوٚو ژےٚ۔ یہِ اکھ کُلۍ ہنا تہِ دی ہا، فرق کُس پیٚیہِ ہا؟ عظیٖم رب العالمین، عظیٖم رب العالمین، عظیٖم فضل أمِس انسانس پٮ۪ٹھ، فری جنت۔ اسہِ چھُ وۄنۍ جکھُن امہِ خٲطرٕ، 50 ؤری، 60 ؤری، 70 ؤری، کۭژاہ آسہِ رۄبن وٲنٛس لیٚچھمٕژ، اتھ عبادت کرٕنۍ، حلال و حرامُک تمیٖز کرُن، امہِ پتہٕ چھُ اُمید پتہٕ ما گژھو۔ تیٚلہِ چھا فری میلیو؟ مگر اکھ کُل اتھ نزدیٖک گٔژھۍ زِ نہٕ کینٛہہ۔ یہِ کیٛاہ مقصد اوس؟ امتحان۔ تہٕ حلال و حرام یُس زن مسلمانو اسلامس اندر اکھ نظام چھُ، یہِ چھُ اکھ اہم تریٖن اور یُس أسۍ عموماً کران چھِ نظر انداز۔ توحیدس پٮ۪ٹھ چھِ أسۍ فوکس کران اور کرُن تہِ چھُ ضروٗری۔ نماز، روزٕ، زکاتس پٮ۪ٹھ چھِ أسۍ فوکس کران، کرُن تہِ چھُ ضروٗری۔ مگر اکھ اہم چیٖز یُس زن سون اقتصٲدی نظام چھُ، یہِ زانُن چھُ اَسہِ ضروٗری۔ تہٕ اتھ اقتصٲدی نظامس اندر یُس زن اسلامن پنٕنۍ پالیسی دِژ، اتھ منٛز چھُ بیع و شراء اکھ اہم چیٖز اکھ، یعنی ہیوٚن تہٕ کٕنُن۔ تہٕ ہیوٚن تہٕ کٕنُن، امِکۍ بُنیٲدی کینٛہہ چیٖز، یِم چھِ زانٕنۍ أکِس مسلمانس ضروٗری، خاص کر أزکِس کاربار کِس زمانس اندر، أزکِس ماڈرن زمانس اندر۔ یہِ زانُن ضروٗری أکِس مسلمانس، کیٛاہ چیٖز چھُ حلال تہٕ کیٛاہ چیٖز چھُ حرام۔ کیٛازِ نبی رحمت صلی اللہ علیہ وسلم تہِ فرمو، "یأتی علی الناس زمان لا یبالی المرء من این اکتسب۔" زمان یِیہِ، ییٚلہِ انسان یہِ کیرٕے آسہِ نہٕ کران، ییٚلہِ انسان خیالٕے آسہِ نہٕ تھاوان، یعنی یہِ آسہِ نہٕ اتھ اہمیتٕے دِوان، أمۍ یہِ کموو، یہِ چھا حلال پٮ۪ٹھ کِنہٕ یہِ چھا حرام پٮ۪ٹھ؟ أمن الحلال أم من الحرام۔ أزکِس دُنیاہس اندر ییٚلہِ انسان سمجھان چھُ پانس ہُشار، ییٚلہِ انسان سمجھان چھُ پانس تگن وول، گوٚو مےٚ کوتاہ تگہِ کماوُن، مےٚ کوتاہ تگہِ پانس کُن حٲصِل کرُن، بینک بیلنس بڑاوٕنۍ، پراپرٹی بڑاوٕنۍ وغیرہ۔ انسان چھُ دپان، یہِ گوٚو، یِہے گٔے سکسیس، کامیٲبی گٔے یِہے۔ یہِ چھِ واریاہن تگان، مگر تِم چھِنہٕ کران کینٛہہ۔ تمیُک مطلب گوٚو نہٕ تِم چھِ بیوقوف کینٛہہ۔ ژوٗر کٔمِس تگہِ نہٕ؟ ہر تٔمِس انسانس ییٚمِس دٮ۪ماغ چھُ۔ گوٚو اکثر انسانن تگہِ، کیازِ اکثر انسانن چھُ دٮ۪ماغ آسان، مگر کرٕنۍ پزیا؟ باقٕے بُرٲیی کٔمِس تگن نہٕ؟ تگن واریاہن، مگر کرٕنۍ پزیا؟ یُس یہِ خلط تہٕ ملط اتھ حلال و حرامس أزیُک انسان کران چھُ، یہِ ما سمجھان کہِ مےٚ چھُ تگان تہٕ بہٕ چھُس باقیو کھۄتہٕ زیادٕ ہوشیار؟ نہیں، ایسا نہیں ہے۔ ژٕ چھُکھ دُنیٲوی اعتبار ہوشیار، مگر اُخروی اعتبار چھُکھ ژٕ غٲفِل۔ یہ یاد رکھو، آخرت کے حساب سے آپ غافل ہیں۔ ژٕ چھُکھ سُہ نظر انداز کران، ژٕ مہٕ سمجھ پانس زیادٕ ہوشیار کینٛہہ۔ یہ یاد رکھو، یہ دھوکہ ہے آپ کو۔ یہِ ٲسۍ نہٕ ونان کہِ بہٕ گوٚو سکسیسفل۔ نہیں، یہِ چھَنہٕ اصل سکسیس چھَنہٕ یہِ، اصل کامیٲبی چھَنہٕ یہِ۔ یہ آپ کا دھوکہ ہے۔ تہٕ یہِ حلال و حرام زانُن، خاص کر أزکِس زمانس اندر ییٚلہِ أسۍ وٕچھان چھِ، واریاہ تِم لین دین چھِ کاروبارس اندر، مال حٲصِل کرنس اندر، یِم زن جٲیز چھِنہٕ کینٛہہ۔ ریسٹرکشن چھے ژےٚ تتہِ، پابندی چھے ژےٚ، ایسا نہیں کرنا۔ بیوع، کاروبار، ہٮ۪نہٕ کٕننٕکۍ واریاہ معاملات، خاص کر أزکِس یتھ جدید زمانس اندر، یِم زن نہٕ جٲیز چھِ کینٛہہ، مگر کثرت سان چھِنہٕ أسۍ مسلمان وٕچھان اتھ اندر ہٮ۪نہٕ آمُت۔ تہٕ واریاہ کینٛہہ پالیسیز چھِ تِم تہِ، طریٖقہٕ چھِ تِم تہِ، یِم زن سٲنِس ذہنس منٛزٕے چھِنہٕ آسان، تہٕ أسۍ چھِ، یتھ أسۍ ونو سُہ گول ٹھیکس منٛز، امہِ نِش اجتناب کران، ہے، یہِ چھُنہٕ صحیح شاید کِہیٖنۍ نہٕ، لیکن وہ صحیح ہوتا ہے۔ گوٚو، یہِ تمیٖز کرُن أزکِس یتھ دُنیاہس اندر، یہِ زانُن چھُ ضروٗری أکِس مُسلمانس۔ مگر تِم مسلہٕ زاننہٕ برونٛہہ چھِ کینٛہہ اکھ بیسک کانسیپٹ أکِس مُسلمانس کلیئر کرُن۔ تمہِ پتن ہیٚچھاو أسۍ أزکِس یتھ زمانس اندر نٔے ماڈرن طریٖقہٕ، تِم بیوعٕکۍ یِم حلحال چھِ، تِم کم چھِ؟ تہٕ یِم آلریڈی چلان چھِ تہٕ مُسلمان تہِ تتھ اندر ہٮ۪نہٕ آمٕتۍ چھِ، تہٕ مُسلمانس پزِ تمہِ نِش اجتناب کرُن، تِم کیٛاہ چھِ؟ مگر سُہ سورُے زاننہٕ برونٛہہ چھُ اکھ اہم نقطہ اکھ مُسلمانس کلیئر کرُن، اتھ مالس متعلق پنُن کانسیپٹ کلیئر کرُن، کھٮ۪ن چٮ۪نس متعلق پنُن کانسیپٹ کلیئر کرُن۔ یِم سمجھن انسانس یتھ پٮ۪ٹھ أمِس اتھٕ ووت، کوئی بات نہیں ہے، اس کا ہو گیا اور یہ اس کو لینا چاہیے، ہرگز نہٕ۔ اتھ چھِ تقسیٖم الگ۔ رب العالمین فرماوان، یا ایھا الذین آمنوا لا تأکلوا اموالکم بینکم بالباطل۔ باطل یعنی ناجٲیز طریٖقو سۭتۍ مہٕ کھیٚیِو اکھ أکۍ سُنٛد مال کینٛہہ۔ گوٚو، اتٮ۪ن آیہِ اکھ ریسٹرکشن کرنہٕ، لگاونہٕ، پابندی آیہِ لگاونہٕ۔ بار بار پٲوزیو یاد، یِم ییٚلہِ ساتن أسۍ یِم قرآن حدیث بوزو، یِم آیات حدیث بوزو یتھ ریلیٹڈ، بیٚیہِ پٲوزیو یاد، آدم علیہ الصلوۃ والسلام، تٔمِس تہِ آیو وننہٕ، یتھ کُلِس کھیٚیزِ نہٕ کینٛہہ، اتھ بُنیادس پٮ۪ٹھ آو یہِ جنتہٕ منٛز نٮ۪بر کڑنہٕ۔ امہِ سۭتۍ کیٛاہ گژھِ؟ امہِ سۭتۍ میلہِ اسہِ امہِ چیٖزٕچ اہمیت۔ ادروایز چھِ أسۍ یتھ نِوان معموٗلی، ادروایز چھِ نہٕ أسۍ اتھ تیوٗتاہ وزن برابر دِوان۔ دپان، کینٛہہ چھُنہٕ پرواے۔ نہ، پرواے کیٛازِ چھُنہٕ؟ یہِ کِس نِتھ آو؟ یہِ چھُ شیطان ونان، وسوس، کینٛہہ چھُنہٕ پرواے۔ یِہوٚے وسوس پیوٚو تمہِ ساتن آدم تہٕ حوا علیہم السلام، ییٚمہِ ساتن تِم جنتس منٛز ٲسۍ۔ تتھ بُنیادس پٮ۪ٹھ آیہِ تِم جنتہٕ منٛز نٮ۪بر کڑنہٕ۔ گوٚو، تمہِ ساتن اوس نہٕ کانٛہہ شرک، کفر وغیرہ یِم مسلہٕ کینٛہہ۔ نماز، روزٕ، زکوٰۃ وغیرہ یِم مسلہٕ ٲسۍ نہٕ، کھٮ۪ن چٮ۪نُک معاملہٕ اوس۔ اکھ ریسٹرکشن ٲس، یہِ کھیٚزیو نہٕ کِہیٖنۍ نہٕ۔ تو کوئی معمولی بات نہیں ہے۔ أسۍ چھِ اتھ چیٖزس چھِ أسۍ واریاہ لایٹلی نِوان، لیکن یہ لایٹلی نہیں ہے۔ سیوٚد منع، لا تاکلوا اموالکم بینکم بالباطل۔ اکھ أکۍ سُنٛد مال مہٕ ٲسِو باطل طریٖقہٕ سۭتۍ، ناجٲیز طریٖقہٕ سۭتۍ کھٮ۪وان کِہیٖنۍ۔ گوٚو، اَمیُک مطلب أکِس اِنسانَس چھُ لٲزمی ضروٗرت زانُن کہِ باطل کیٛاہ چھُ، صحیح کیٛاہ چھُ۔ احل اللہ البیع وحرم الربا۔ بیع کوٚر اللہ تعالیٰ ہن حلال، یعنی ہیوٚن کٕنُن۔ وحرم الربا، سوٗد کوٚرُن حرام۔ گوٚو، یہِ زانُن أکِس مُسلمانَس ضروٗری، بیع کَتھ وَنو تہٕ سوٗد کَتھ وَنو۔ گوٚو، ییٚتٮ۪ن چھِ زٕ چیٖز، یعنی بیع کوٚرُن حلال، سوٗد کوٚرُن حرام۔ گوٚو، اَمیُک مطلب، سوٗد چھُنہٕ بیع کینٛہہ۔ وارٕ سمجھزیو تُہۍ۔ أسۍ چھِ أزکِس زمانس اندر سمجھان، یہِ چھُ کاربار اکھ تہِ۔ نہیں، ایسی بات نہیں ہے۔ کاربار یتھ وننہٕ آو، سُہ چھُ حلال، اور یتھ سوٗد وننہٕ آو، سُہ چھُ حرام۔ مگر سوٗد ونو کتھ؟ دعویٰ سان ونہٕ بہٕ، کٔشیٖرِ منٛز 99.99 کٲشرٮ۪ن چھَنہٕ پَیی حقیٖقتس اندر سوٗد گوٚو کیٛاہ۔ یہِ چھُ میون دعویٰ۔ اور یہِ دِمہٕ بہٕ ثٲبِت تہِ کٔرِتھ ییٚتھۍ ممبرس پٮ۪ٹھ۔ کینٛہہ پوینٹس، کینٛہہ قرآن و حدیثٕکۍ نصوٗص کرٕ بہٕ ییٚتہِ عرض۔ اس وقت گژھِ لُکن کنفرم گژھُن کہِ نہٕ مولوی صٲبن یُس یہِ دعویٰ کوٚر، یہ یوں ہی ہوا میں نہیں تھا۔ 99.99 لُکن چھنہٕ حقیٖقی پتہٕے، اَسہِ چھِ ونان بینکس منٛز پونٛسہٕ برٕنۍ، یہِ گوٚو سوٗد۔ سُہ ٲسۍ تن بجلی فیٖس تہِ۔ أسۍ سمجھان اتھ تہِ گوٚو سوٗد۔ سُہ ٲسۍ تن مُلٲزمہٕ سُنٛد تنخواہ رٹُن، یتھ أمۍ رٮ۪تس کٲم کٔر، أسۍ سمجھان اتھ تہِ۔ تہٕ یِم حقیٖقتس اندر سوٗد چھِ، تِم چھِنہٕ مُسلمانن پَیی آسان۔ 99% مُسلمان تتھ منٛز تہِ ملوث، وہ بھی میں ثابت کر کے دوں گا اسی ممبر پہ، یہیں پہ۔ تہٕ خٲر، سُہ یی برونٛہہ کُنتھ کُنہِ ساتہٕ اگر موقعہٕ آو۔ وٕنکیٚنس بہٕ عرض کران کہِ اکھ کانسیپٹ چھُ أکِس مُسلمانس ضروٗری کلیئر کرُن اتھ حلال و حرامس متعلق، یُس أسۍ لائٹلی نِوان چھِ۔ اتنا آسان نہیں ہے یہ، جتنا ہم اس کو سمجھتے ہیں۔ ابن مسعود رضی اللہ عنہ کران فرماوان کہ فرمو نبی رحمت صلی اللہ علیہ وسلم، لا تزول قدم ابن آدم یوم القیامة من عند ربه حتى يسأل عن خمس۔ قیامت کہِ دۄہ ہیٚلہِ نہٕ انسان سُنٛد قدم توٚتام کہِ یوٚتام نہٕ پانٛژھ چیٖز أمِس پرٛژھنہٕ یِن۔ پانٛژھ کوسچن آسن أہنٛدِ خٲطرٕ اہم۔ اکھ گوٚس عن عمره فيما أفناه، یہِ زندگی کتھ منٛز کٔرٕتھ فنا، کیٛاہ کوٚرُتھ تہٕ کیٛاہ نہٕ کوٚرُتھ۔ وعن شبابه فيما أبلاه، اتھ زندگی ہُنٛد اکھ اہم حصہٕ شباب یعنی جوٲنی، اتھ جوٲنی منٛز کیٛاہ کوٚرُتھ۔ بُڑھاپے منٛز چھِ آسان أمِس پتہ سٲری سورسز مۄکلے تہٕ وۄنۍ پزِ مےٚ مٔشیٖدے گژھُن۔ خواہشات چھِس آسان کم وغیرہ وغیرہ، کماونہٕ خٲطرٕ چھِ آسان وۄنۍ لۄکٕٹۍ، تہٕ امہِ پتہٕ توبس کُن یُن، یہِ چھُ واریاہ، یتھ أسۍ ونان نارمل۔ توے چھِ جوٲنی اہمیت۔ امہِ ساتہٕ چھُ آسان خوٗن گرم، جذبات زیادٕ، اُمید زیادٕ، بُتھِ فیوچر، بُتھِ دوٗر نظر وغیرہ۔ تہٕ شباب، اتھ جوٲنی متعلق اکھ خصوٗصی سوال۔ وماله من أين اكتسب وفيما أنفق۔ یہِ چھُ مےٚ یتھ حدیثس منٛز ریلیٹڈ وٕنکیٚنس یتھ خطبس سۭتۍ۔ مالس متعلق چھُ ترٛیٚیِم کوسچن، اوٚنُتھ کتہِ، تھووُتھ کتہِ، کمووُتھ کِتھ پٲٹھۍ، کتھ منٛز کوٚرتن خرٕچ۔ وفيما أنفق وماذا عمل فيما علم۔ تہٕ یہِ کینٛژھا ژےٚ علم رۄبن دیُتمُت اوسُے، اتھ پٮ۪ٹھ کۭژاہ عمل کٔرٕتھ؟ گوٚو، یہِ گوٚو خطیبن، مولوی صٲبن خٲطرٕ زیادٕ اہم کوسچن، عالمن داعین خٲطرٕ زیادٕ بوٚڑ پہم کوسچن، کہِ یوٗتاہ ژٕ زانان اوسُکھ، عمل اوسکھا کران کِنہٕ کِہیٖنۍ نہٕ۔ ترمذی یُک حدیث، امام البانی فرماوان اتھ حدیثس، یہِ ہسا چھُ حسن حدیث۔ گوٚو اتھ منٛز یِم یِم پانٛژھ کوسچن چھِ، اکھ کوسچن چھُ اتھ منٛز مالس متعلق، اوٚنُتھ کتہِ، تھووُتھ کتہِ، خرچووُتھ کِتھ پٲٹھۍ۔ یِتھے پٲٹھۍ واریاہ احادیث چھِ اتھ اندر یِم زن اسہِ یہِ ہیٚچھناوان چھِ، یتھ پٮ۪ٹھ زور دِوان چھِ کہِ حلال اور حرام اتھ اندر تمیٖز کرُن، پوٚز تہٕ اپُز امیُک تمیٖز کرُن۔ بیع شراہس اندر چھِ أسۍ سمجھان کہِ کسی طریقے سے چھُ مال کڑُن۔ اتھ منٛز چھِ أسۍ اپُز مارکیٹنگ کران، اتھ منٛز چھِ أسۍ اپُز پروپیگنڈا کران، اپُز ایڈورٹیزمنٹ کران۔ بسا اوقات چھِ ایڈ تمہِ آیہِ آسان آمُت بناونہٕ، انسانس چھُ دھوکہٕ لگان، جو حقیقت میں ہوتا نہیں ہے۔ مسلمانو، یِمن چیٖزن نِش ٲسِو ہُشیار روزان۔ بسا اوقات چھُکھ ژٕ پوسٹر اکھ بناوان، اتھ پٮ۪ٹھ چھُکھ ژٕ پننہِ پروڈکٹٕچ پکچر بناوان، امیج بناوان، سۄ چھِ آسان زیادٕ پہن چمکٲیِتھ، مگر ریئلٹی منٛز چھنہٕ تیوٗتاہ آسان کِہیٖنۍ نہٕ۔ یہِ تہِ گوٚو اپُز۔ ژےٚ چھِ آسان امِچ کوالٹیز لیچھمٕژ، تتھ منٛز چھُ کتھن منٛز مبالغہ آسان آمُت کرنہٕ، ریئلٹی منٛز چھنہٕ تیوٗتاہ آسان کِہیٖنۍ نہٕ۔ یہِ تہِ چھُ اپُز۔ عن أبي قتادة الأنصاري أنه سمع رسول الله صلى الله عليه وسلم يقول: إياكم وكثرة الحلف في البيع فإنه ينفق ثم يمحق۔ یہِ چھُ صحیح مسلمُک حدیث، فرماوان نبی رحمت صلی اللہ علیہ وسلم، بیع شراہس منٛز ٲسِو زیادٕ یہِ قسم قسم کرنہٕ نِش اجتناب کران۔ تُہۍ چھِو قسم کٔرِتھ مال کڑان، فإنه ينفق ثم يمحق، مگر پتہٕ چھُ مٹاوان، یعنی امِچ برکت چھِ انسانس ختم گژھان۔ اور برکت تہِ چھِ اکھ عجیب چیٖز اکھ انسانس۔ انسانس چھِ دھوکہٕ لگان، میرے پاس بہت پراپرٹی ہے، وہ ہے، ییٖژاہ بینک بیلنس آز چھِ، ییٖژاہ رۄپیہِ زینہِ مےٚ، لیکن اس کی برکت الگ چیز ہے۔ انسانس چھُ باسان شاید کہِ ییٖژاہ بہٕ زیادٕ رۄپیہِ جمع کرٕ، حقیقتس اندر چھِ یِہے مالدٲری، یہِ چھِ دُنیٲوی اکھ سورس اکھ۔ اگر اکھ ہارٹ پیشنٹ انسان تھاوون رۄپین پٮ۪ٹھ بیہنٲوِتھ، رۄپین ہُنٛد بناووس بیڈ، یا سۄنہٕ سُنٛد بناووس بیڈ، دپوس بیٚہہ یتھ پٮ۪ٹھ، کر آرام، یہِ چھا آرام؟ نہ، یہِ کینٛہہ یِیَس نہٕ۔ کانٛہہ عقل مند آسہِ نہٕ، یُس وَنہِ أمِس یی آرام۔ دِلُک ہارٹ پیشنٹ تہٕ رۄپین پٮ۪ٹھ شۄنٛگُن، اتھ چھُنہٕ کانٛہہ واٹھٕے۔ سۄنہٕ سٕنٛدِس بیڈس پٮ۪ٹھ شۄنٛگُن، بلکہِ أمِس چھِ پریشٲنی، یتھ ما یی ژوٗر روتلہِ، یتھ ما گژھِ نۄقصان، أمِس بڑِ پرابلم، أمِس گژھِ نہٕ سُہ کم کِہیٖنۍ نہٕ۔ کیٛازِ أمِس گژھِ ہا فِکر بدل اینگلہٕ، یتھ ما گژھِ کینٛہہ نۄقصان۔ اس سے سکون نہیں ہے، سکون چھُ الگ چیٖز اکھ۔ سُہ حٲصِل کرُن چھُ، ہاں، اگر ژےٚ پتہٕ مال تہِ دیُتُے رب العالمیٖنن، تہٕ اتھ سۭتۍ تہِ دیُتنَے اطمینان، اتھ سۭتۍ تہِ دیُتنَے خرچاونُک تہِ توفیق، تو اس سے بڑی اور نعمت کیا ہو سکتی ہے؟ وہ تو بہت بڑی بات ہے۔ یہِ چھِ تیٚلہِ بٔڑ نعمت رب العالمین سٕنٛز۔ لیکن اکثر انسانن چھُنہٕ امہِ چیٖزُک توفیق میلان کینٛہہ۔ تہٕ گوٚو رب العالمینس گوٚژھ اسہِ امہِ چیٖزُک توفیق تہِ عطا فرماوُن۔ یِتھے پٲٹھۍ چھِ واریاہن احادیثن اندر امہِ چیٖزٕچ اہمیت آمٕژ بیان کرنہٕ۔ فرمان نبی محمد صلی اللہ علیہ وسلم، "ان التجار هم الفجار"، ان التجار، تاجر چھِ فاجر۔ قال رجل، "یا نبی اللہ، الم یحل اللہ البیع؟" شخص ووٚتھ، کیٛازِ اللہ تعالیٰ ہن کوٚر نا بیع حلال؟ فرمووُسن، قال، "انهم یقولون فیکذبون ویحلفون ویأثمون۔" سنن احمد، مسند احمدُک حدیث، امام البانی فرماوان، یہِ ہسا چھُ صحیح حدیث۔ ہاں، کیٛازِ نہٕ؟ حلالے چھُ، مگر اکھ عموٗمی یُس زن أسۍ مُلاحظہ وٕنکیٚس تہِ چھِ وٕچھان، تہٕ نبی رحمت صلی اللہ علیہ وسلم کوٚر یِہوٚے مُلاحظہ یِمو اَتہِ تنسن پیش۔ یِم چھِنہ اَپُز قسم وَنان، یِتھ پٲٹھۍ چھِ یِم گۄناہ گار گژھان۔ اور ییٚلہِ أسۍ یہِ اَپُز وٕچھو، یُس زن مےٚ اوٚتامَتھ تہِ عرض کوٚر، یہِ چھُنہٕ ضروٗری کہِ ژٕ وَنکھ صرف زَنہِ سۭتۍ۔ ژےٚ چھُے باقین امورن اندر تہِ امہِ اَپزُک خیال تھاوُن۔ یہِ نہٕ ژٕ امیُک ایڈ آسکھ غلط طریٖقہٕ کران۔ ییٚمہِ ساتہٕ ژٕ امہِ پروڈکٹٕچ، امہِ چیٖزٕچ مارکیٹنگ کران چھُکھ، اتھ منٛز ما چھُکھ ژٕ کُنہِ جایہِ مبالغہ آمیزی کران، جو حقیقت نہیں ہوتی ہے، یہ بھی جھوٹ ہے۔ اتھ چھِ تدلیس ونان۔ یہِ انشاءاللہ الرحمن بیوع کِس سلسلس اندر برونٛہہ کُن أکِس جایہِ۔ اتھ چھِ تدلیس ونان۔ یعنی یۄس زن امِچ ریئلٹی چھِ، سُہ چھُپاوُن اور یہِ پروڈکٹ تِتھ پٲٹھۍ پیش کرُن، یۄس نہٕ امِچ حقیقت چھِ آسان کِہیٖنۍ نہٕ۔ تتھ سۭتۍ چھِ کینٛہہ وابستہٕ احکام، تِم کرو انشاءاللہ الرحمن، اگر موقع آو کُنہِ ساتہٕ، اصل پٲٹھۍ بیان۔ لہذا یُس یہِ کاروبار أکِس مُسلمانس، یہِ پزِ حلال طریٖقہٕ سان کرُن۔ یُس أسۍ کماوان چھِ پونٛسہٕ، اتھ اندر اکھ تمیٖز، اکھ پیرامیٹر لاگُن ضروٗری۔ حلال تہٕ حرام، یُس زن مےٚ اوٚتامَتھ عرض کوٚر کہِ نبی رحمت صلی اللہ علیہ وسلم فرمو، حلال و حرامٕچ تمیٖز گژھِ لُکن اندر ختم۔ لا یبالی المرء من این یکتسب۔ أمِس آسہِ نہٕ یہِ پرواہی، کموو کِتھ پٲٹھۍ مےٚ یہِ مال، یہِ کِتھ پٲٹھۍ گوٚو حٲصِل؟ امن الحلال ام من الحرام، یہِ چھا حلالُک کِنہٕ یہِ چھُ حرام؟ گوٚو حلال اور حرام، یہِ زانُن چھُ أکِس مُسلمانس خٲطرٕ ضروٗری۔